جی ہاں، یہ ہے سرینگر سے چند کلومیٹر کے فاصلے پر واقع اچھن سیدپورہ کا علاقہ۔ آپ کو شاید یہ لوگ معمول کی زندگی گزارتے نظر آ رہے ہیں، مگر ایسا نہیں ہے۔ یہاں کے لوگوں کی زندگی دن بدن بدتر ہوتی جا رہی ہے۔ وجہ ہے سرینگر میونسپل کارپوریشن کی یہ ڈمپنگ سائٹ، جہاں پر دن بھر شہر اور قصبہ جات سے نکلنے والے اس کوڑا کرکٹ کو ٹنوں کے حساب سے غیر سائنسی طریقوں پر یہاں ڈمپ کیا جاتا ہے۔ 30 سال تک یہاں پر ڈمپنگ ہو رہی ہے۔ نہ گورنمنٹ کچھ کرتی ہے، نہ کچھ، جبکہ اس کا رول ہے کہ 23 ایئرز اونلی یہ یہاں پر ڈالنا ہوتا ہے۔ یہاں پر نا یہ سائنٹسٹ بھی آئے تھے، کچھ انہوں نے میڈیسن دے، کچھ چیک اپ کیا تھا، تو جو وہ پانی ہے زمین کے اندر، اس میں بھی کینسر نکلا ہوا ہے اس ٹیسٹ میں بھی۔ لیکن گورنمنٹ اس کا غور و فکر ہی نہیں کرتے ہیں۔ دوسرا مسئلہ یہ ہے کہ جو یہاں کی پاپولیشن ہے، گورنمنٹ نے ہمیں نوٹیفائیڈ ایریا یہ قرار دیا آج سے 5 سال پہلے۔ پتہ نہیں گورنمنٹ یہ چور ہے کہ کون چور ہے۔ مسئلہ ہے ہمارے یہاں پر دو چار لڑکیوں کو ہوا ہے بریسٹ کینسر۔ ہاں سر، بہت سارے بیمار ہیں۔ وہ ایسا کوئی بندہ نہیں ہے جو بیمار ہے اس سے، اس گندگی سے۔ اتنی گندگی ہے، سڑک پر جاؤ، لنگز کی بیماری، ہر کچھ بیماری۔ مجھے نا خود کو، مجھے ہوئے 15 سال یہاں، 15 سال میں خالی انفیکشن کا دوائی کھا رہا ہوں خود۔ جب آتے ہیں نا، جب الیکشن ہوتا ہے تب آتے ہیں یہاں پر۔ کوئی کہتا ہے مجھے ووٹ ڈالو، میں سب کچھ بند کروں گا، کوئی کہتا ہے مجھے ڈالو، میں بند کراؤں گا، کوئی کہتا ہے مجھے، لیکن جب ووٹنگ ڈالتے ہیں تب غائب ہو جاتے ہیں۔ پھر اس کے بعد اتنی بدبو ہے، جب کوئی آتا ہے اس برج سے آتا ہے، اسی سے واپس وہیں پر واپس جاتا ہے۔ مسئلہ کیا ہے؟ سب کچھ کوڑا کرکٹ۔ اس سے اب نہ صرف اس اچھن سیدپورہ کے ساتھ ساتھ اس کے متصل علاقوں کا ماحول مکمل طور پر غلیظ اور آلودہ ہو گیا ہے، بلکہ اس ڈمپنگ سائٹ کی آلودگی کے اثرات صورہ تک محسوس کیے جا رہے ہیں۔ سرینگر میونسپل کارپوریشن کی جانب سے اس کوڑا کرکٹ کو ٹھکانے لگانے کے لیے جدید سائنسی طریقے اختیار نہ کرنے سے یہاں کی بہت بڑی آبادی طرح طرح کی مہلک بیماریوں میں مبتلا ہو گئی ہے۔ ہر کانٛہہ مُشکِل چھُ اَسہِ۔ اَسہِ چھُ مُشُک آسان، اَسہِ چھُ آب تہِ گوٚمُت خراب ییٚتہِ، اَسہِ چھُنہٕ پاور آسان گۄڈٕنی، دوٚیِم چھُ پوٚژھ یِیہِ، تٔمِس چھُنہٕ، سُہ چھُ ژَلان کالَے واپَس، دَپان، "نہ حظ، راتَس روزٕ نہٕ بہٕ ییٚتہِ کِہیٖنۍ۔" کیٛازِ؟ وجہ کیٛاہ چھُ؟ وجہ چھُ مُشُک۔ کورِ مۄنٛگ یِیہِ ییٚتہِ کانٛہہ کٲنٛسہِ، سُہ چھُ مُشُک کھٮ۪وان، پَتہٕ چھُ گژھان جوابٕے تَتھ۔ دوٚیِم چھُ، یِم چھِ ترٛاوان یہِ ڈرٛین یَتھ دٔریاوَس منٛز، یِم یَتھ یورٕ بَسکیٖندر چھِ، یِم تہِ کٔرِکھ پانَس سۭتۍ خراب۔ تُہۍ ہیٚیِو شاہ، تُہۍ وٕچھِو پانہٕ چھا پھَکھ یَتھ کِنہٕ کِہیٖنۍ نہٕ۔ صوٚوُر چھُ، اَسہِ چھُ ساروی کھۄتہٕ اِنسٹِچوٗٹ برونٛٹھ کَنۍ۔ اَتھ منٛز کیٛازِ چھِنہٕ بٮ۪مار بَلان؟ وجہ چھُ یِہوٚے۔ اَتھ ییٚلہِ ییٚتیُک پھَکھ گوٚو اور، بٮ۪مارٕے چھِ گژھان۔ اَتہِ چھِ مَران دۄہ کھۄتہٕ دۄہ ژٔرۍ ژٔرۍ۔ سٲنۍ منٛگ چھِ یا تہٕ گوٚژھ آوُٹ آف سِٹی گژھُن۔ یہِ گوٚژھ گژھُن ییٚتہِ نیرُن۔ یہِ گوٚژھ توٚتَتھ گژھُن، ییٚتٮ۪تھ نہٕ کٲنٛسی آزار واتہِ ہے۔ أسۍ چھِنہٕ وَنان تُہۍ تُلِو سُہ، تُہۍ ترٛٲیِو، بیٚیہِ کٲنٛسہِ واتنٲیِو آزار، مگر نہ، آزار گژھِ نہٕ کٲنٛسی۔ اس کوڑا کرکٹ سے نکلنے والا گندا مواد جو پانی کی صورت بعد میں نکلتا ہے، اسے میونسپل کارپوریشن کے کارندے رات کے اندھیرے میں ان نالوں اور کوہلوں میں ڈالتے ہیں، جس سے پورے علاقے میں بدبو پھیل جاتی ہے اور پانی کو ہاتھ میں لینا دور کی بات ہے، اس سے سونگھنے سے بھی کئی بیماریوں کو دعوت دینی ہے۔ ماہرین صحت نے بھی اس بات کی تصدیق کی ہے کہ کوڑا کرکٹ ٹھکانے لگانے والے علاقوں میں رہنے والے لوگوں کو کئی بیماریوں میں مبتلا کر دیا ہے۔ اس کے علاوہ اس ڈمپنگ سائٹ سے اچھن سیدپورہ میں قابل کاشت اور آب اول کی اراضی بھی بری طرح متاثر ہوئی ہے۔ زٔمیٖنَس ٲسۍ سبزی وۄپداوان یا دانہِ اوس بَنان یا کانٛہہ تہِ چیٖز بَنان، یُس أسۍ آل اوٚوَر سٲرسٕے کٔشیٖرِ ٲسۍ أسۍ جموں کشمیٖرسٕے ہینٛڈ اوٚوَر کَران حظ یہِ واپَس۔ أتھۍ پٮ۪ٹھ اوس اَسہِ پَنُن روزگار حظ پَکان۔ اَمہِ پَتہٕ بَنیو حظ یورٕ یہِ ڈمپنگ ایریا بَنیو حظ، اَمہِ سۭتۍ گٔے اَسہِ واریاہ مُشکِلات۔ تہٕ أسۍ چھِ وۄنۍ تُہٕنٛدِ وساطت حظ گورمٮ۪نٛٹَس کہِ یَتھ کُن پٮ۪وان، تُہۍ وٕچھتو حظ، یِم چھِ اَتہِ کوٗرِ چیٖران حظ۔ یہِ زہر چھُ وَسان حظ یَتھ آچٲرۍ سَرَس منٛز، ییٚلہِ کہِ گورمٮ۪نٛٹ چھِ بٔڑۍ بٔڑۍ دعویٰ کَران کہِ ڈیولپ کیٛاہ چھِ أسۍ کَران۔ أسۍ چھِ اِنصاف منٛگان کہِ یہِ کٔرۍتو اَسہِ بنٛد۔ کہِ ییٚتہِ آیا گِنے چُنے کشمیٖرَس منٛز، أسۍ یِیہِ چُننہِ اَمہِ خٲطرٕ۔ یا اگرے سانہِ خٲطرٕ بد پریزنٹیشن چھِ علاقے اَچھن حظ، یہِ چھُ ٹاکن واری تامَتھ بوٚڑ بار عیٖدگاہ کانسٹِچُونسی تقریٖباً۔ اگرے أسۍ یہِ کُنہِ جایہِ بدلہٕ کُنہِ جایہِ ڈیولپ کرہن، پریزنٹ اگر تُہۍ وٕچھِو، سٲنۍ پان وٕچھِو تُہۍ، ہنٛگ تہٕ منٛگ چھِ اَسہِ نیران سۄ تٔچھۍ۔ ایلرجی۔ Allergy sir. یِم چھِ کران کٲم، یِم چھِ اَتھ پھیُر دِوان، اَمہِ حظ، کیٛاہ چھِ اَتھ وَنان، مِشیٖن سۭتۍ۔ اللہ تعالیٰ دِیِن نجات۔ راتَس چھُنہٕ بَنان پَتہٕ نیٚنٛدٕر تہِ کَرٕنۍ۔ کیٛازِ؟ کِہیٖنۍ۔ پھَکھ حظ یِوان۔ اچھا۔ بیٚیہِ چھِ ییٚکیٛاہ یورٕ پَکان گاڑِ، کوٗڑٕ چھُ آسان یَتھ سڑکہِ پٮ۪ٹھ پیوٚمُت۔ سٲنۍ اپیٖل چھےٚ، یا تہٕ تُلِن تیٚلہِ اَسی ییٚتہِ سٲرسٕے، نَتہٕ کٔرِن بنٛد۔ خبر اردو کی ٹیم نے اس ڈمپنگ سائٹ کو دیکھنے کی اجازت یہاں پر مامور انچارج صاحب سے مانگی، مگر ہمیں یہاں اندر جانے کی اجازت نہیں دی گئی۔ وجہ صاف ہے، یہاں پر غیر سائنسی طریقوں پر کوڑا کرکٹ ٹھکانے لگایا جا رہا ہے۔ ضرورت اس امر کی ہے کہ سرکار اس حساس اور نہایت ہی سنگین مسئلے کی طرف خصوصی توجہ دے۔ خاص کر سرینگر میونسپل کارپوریشن اچھن سیدپورہ کے لوگوں کی زندگیوں پر رحم کھا کر اس ڈمپنگ سائٹ کو یا تو تبدیل کرے یا سائنسی طور طریقے اپنا کر اس کی کثافت، آلودگی اور غلاظت سے لوگوں کی زندگیوں کو مہلک بیماریوں سے نجات دلوائے۔ کیمرہ پرسن شوکت بیگ، پرویز الدین، خبر اردو۔